اللہ کٔرِن سٲنِس وننس، تُہنٛدِس بوزنس، بیٚیہِ یوٚت جمع گژھنس اخلاص عطا، رضا پنٕنۍ عطا۔ زیادٕ کانٛہہ طویل وقت نِنہٕ بغٲرٕے أسۍ کرو مولد پاکٕچ تلاوت۔ أزِچ یہِ محفل چھِ اَمے نسبت کٔرمٕژ انتظامیان مجلس میلاد مصطفیٰ صلی اللہ علیہ وسلم۔ یپٲرۍ کٔر واریاہو حضراتو نعتن ہٕنٛز فرمٲیش۔ مےٚ باسان پانٛژھ شےٚ نفر آیہِ أتھۍ پٮ۪ٹھ، ہوٗتۍ پٮ۪ٹھ۔ تہٕ نعت ییٖتۍ پرٕنۍ تہِ چھُنہٕ مُمکِن گژھان أکسٕے محفل منٛز کینٛہہ۔ البتہ چھِ مولوٗدچی محفل، بہٕ کرٕ کوٗشش تٔتھۍ درمیان کینٛہہ اشعار یِمن نعتن ہٕنٛدۍ عرض کرنس۔ اللہ تعالیٰ بڑٲیِن اَسہِ عشقِ رسول۔ تُہۍ بِہِو تشریٖف، بِہِو تُہۍ۔ الحمدللہ، تۄہہِ ووت صبح پٮ۪ٹھ علماءن ہٕنٛدۍ بیانات سماعت کران۔ قبلِ من ٲسۍ سٲنۍ ہر دل عزیز مبلغ صوت الاولیاء نوجوان فاضل محترم مولانا فردوس رضا قادری صٲب، یِمو ییٚمہِ پروگرام خٲطرٕ واریاہ زیادٕ اصرار کوٚر۔ تہٕ یِہُنٛد تفصیلی بیان تہِ بوٗز تۄہہِ۔ الحمدللہ رب العالمین چھِ اَسہِ سعادت مندی، اللہ تعالیٰ ہَس کُن شُکرانہٕ پَرُن کہِ یَتھ مادیت پرست کِس دورس اندر ییٚتہِ ہر طرفہٕ دُنیا پرستی چھِ غٲلب لُکن، دُنیاہُک آوریار چھُ، دُنیہٕچ مصروٗفیت چھِ حد کھۄتہٕ زیادٕ، تہٕ ہر کٲنٛسہِ ہٕنٛز ترجیح چھِ وٕنکیٚس زیادٕ دُنیاہَس سۭتۍ۔ تہٕ تَمہِ باوجوٗد تہِ چھُ وٕنکیٚس لُکھ دُنیاوی آوریار یک طرف ترٲوِتھ یِمن دیٖن چٮ۪ن محفلن منٛز وقت دِوان۔ اللہ تعالیٰ کٔرِن قبوٗل اَسہِ اور اَتھ کٔرِن اَسہِ ہُرٮ۪ر زیادٕ دیٖنی محبت، کیٛازِ اَسہِ چھُ حُکُم دُنیاہَس منٛز بِہِتھ ترجیح دِنۍ ٲخرت چٮ۪ن کامٮ۪ن۔ مومنانہٕ شان چھِ یِہوٚے، مومنانہٕ عمل چھِ یِہوٚے، مومنانہٕ کٲم چھِ یِہوٚے۔ دُنیاہَس منٛز چھُ بِہُن اَسہِ، دُنیہٕکۍ معاملات چھِ نِباوٕنۍ، مگر ہر مرحلس منٛز گژھِ مومن دیُن اہمیت، ترجیح کتھ؟ آخرت چٮ۪ن کامٮ۪ن منٛز۔ کیٛازِ أسۍ آیہِ دُنیاہَس ٲخرتٕچ تیٲری کرنہٕ خٲطرٕ۔ سانہِ دُنیاہَس منٛز یِنُک چھُ یُتُے مقصد، أسۍ یَتھ دُنیاہَس منٛز کرو ٲخرتُک سامان تیار۔ اوے آو یَتھ وَننہٕ، الدنیا مزرعة الآخرة۔ مزرعہ گوٚو زِراعت منٛز چھُ آمُت یہِ، مزرعہ چھِ وَنان تَتھ زٔمیٖنَس یَتھ پٮ۪ٹھ زِراعت گژھِ، فصل یی وۄپداونہٕ، بیول یی وۄپداونہٕ، اَتھ چھِ وَنان زِراعت واجِنۍ زٔمیٖن۔ عربیَس منٛز چھِ وَنان مزرعہ تَتھ جایہِ، یَتھ جایہِ زِراعت وۄپداونہٕ یی۔ تہٕ نبی پاکن دیُت دُنیا قرار ٲخرتٕچ کھیتی، مزرعہ ٲخرتٕچ۔ حضوٗرن ہُنٛد فرمان، دُنیا چھو ٲخرتٕچ کھیتی۔ تہٕ لہذا یِمن یہِ چیٖز ذہنس منٛز یی، تِم کرن نہٕ پنٕنۍ وقت ضایع۔ تِمن چھِ پتہ سون دُنیاہُک یہِ مختصر ٹایم چھُ اَسہِ ٲخرتٕچ اکھ مہلت اکھ، تاکہِ أسۍ گٔژھۍ نہٕ پنُن کانٛہہ ٹایم ضایع کرٕنۍ۔ مگر اللہ تعالیٰ ہن کٔرۍ زٕ چیٖز، دوٚپُن، الہاکم التکاثر، تُہۍ کٔرِو ہلاک مالٕکۍ کثرتن۔ سورہ تکاثر چھُنہ پران؟ التکاثر گٔے کثرت، زیادتی۔ الہاکم التکاثر۔ کم، الہا، الہاک، ہلاک کٔرِو تُہۍ التکاثر، مالٕکۍ کثرت۔ یہِ چھُ رب العالمین فرمان، مالٕکۍ زیادتین کٔرِو تُہۍ ہلاک۔ مگر یہِ ہلاک، یہِ غفلت مطلب کیٛاہ؟ ہلاک مطلب گوٚو نہٕ مٲرِتھ ژھُنُن۔ بٔڑ ہلاکت چھِ أمِس ایٖمٲنی موت آو۔ بٔڑ ہلاکت چھِ أمِس عقیٖدس موت آو۔ بٔڑ ہلاکت چھِ أمِس کردارس موت آو۔ ییٚمہِ سُنٛد کردار موٗد، ییٚمہِ سٕنٛز فِکر مۄیہِ۔ انسان وۄتھِ، بیٚہہِ، کھیٚیہِ، چیٚیہِ، سورُے کرِ، مگر یہِ چھُ مۄردٕ۔ بخاری یُک اکھ مشہوٗر حدیث مبارک، رسول اللہ صلی اللہ علیہ وسلم فرمو، مثل الذی یذکر ربہ، سُہ انسان یُس خدایس یاد چھُ کران، چاہے نمازِ ہٕنٛز رٔنٛگۍ، ذکر اللہ کرِ، عبادت کرِ، سجدٕ کرِ، روزٕ تھاوِ، زکوٰۃ دی، کانٛہہ تہِ عمل کرِ نیک، یہِ چھُ ذکر خدایی۔ یہِ کیٛاہ چھُ؟ شاباش۔ ذکر خدایی چھُنہٕ صرف زیو لا الہ الا اللہ پرنس یوت ناو، یۄس أسۍ نماز پران، یہِ تہِ آو وننہٕ ذکر خدا۔ یُس أسۍ روزٕ تھاوو، یہِ تہِ چھُ ذکر خدا۔ مقصد کیٛاہ چھُ؟ خداے کرُن یاد۔ یعنی مومنس گژھِ نہٕ رۄب مٔشِتھ گژھُن زٕہٕنۍ تہِ۔ یہِ کتھ حالتس منٛز تہِ آسہِ۔ وۄنۍ کیٛاہ فرمو حضور بخاری حدیث؟ فرمو، مثل الذی یذکر ربہ۔ سُہ شخص، یُس خدایس یاد کران چھُ۔ والذی لا یذکر، بیٚیہِ سُہ یُس نہٕ کران چھُ۔ کٔژ جمٲژ کرے بیان؟ فرمووُکھ، مثل الحی والمیت۔ أمۍ ہٕنٛز مثال چھِ زِندٕ سٕنٛز تہٕ مۄردٕ سٕنٛز مثال۔ سانہِ خٲطرٕ چھُ کٲفی نبی پاکن ہُنٛد فرمان۔ ہزاروں فلسفیوں کی چنا چنی بدلی، نبی کی بات نہ بدلنی تھی نہ بدلی۔ اَسہِ چھُ اعتبار تہٕ یقین نبی صٲبنِسٕے کلامس پٮ۪ٹھ۔ دُنیا کُس کیٛاہ کٔمِس وَنہِ، ہمیں اس سے لینا دینا نہیں، جو رسول کہے وہی حق ہے۔ جس کو رسول حق بولے وہ حق ہے، اور جس کو نبی باطل بولے وہ باطل ہے۔ ہمارے لیے پیمانۂ حق محمد رسول اللہ ہے۔ یہِ گژھِ یقین آسُن۔ وۄنۍ کیٛاہ فرموو حضوٗرو؟ یُس خۄدایس، بہٕ وٕچھٕ تۄہہِ منٛز تھکاوٹ آمٕژ صُبح پٮ۪ٹھ تقریر بوزان بوزان، تیٚلہِ پکہٕ بہٕ 2-4 منٹ برونٛٹھ پہن۔ یُس خۄدایس، شاباش، یُس نہٕ حدیث مطابق، فرموو، یُس ذکر اللہ کرِ، والذی لا یذکر، یُس نہٕ کرِ، یِم کۄس جمٲژ؟ فرموو، مثل الحی والمیت۔ یِمن دۄشوٕنی ہٕنٛز مثال چھِ زِندٕ سٕنٛز تہٕ مۄردٕ سٕنٛز مثال۔ وارٕ سٕنٛزیو کتھِ۔ فرمووُکھ، یُس ذکر اللہ ترٛایہِ، أمِس ونان غٲفِل، یہِ موٗد، یہِ موٗد۔ مگر عقل انسٲنی کرِ سوال، یہِ وۄتھان، بیٚہوان، کھٮ۪وان، چٮ۪وان، کٲم کار وغیرہ، یہِ کتہِ موٗد؟ دپان، یہِ موٗد روحٲنی طور۔ أمۍ سُنٛد دِل گوٚو مۄردٕ، أمۍ سُنٛد روح گوٚو مۄردٕ، أمۍ سُنٛد بٲطِن گوٚو مۄردٕ، موٗد، یہِ موٗد۔ یہِ کھیٚیِن تہِ، چیٚیِن تہِ، ؤتھِن تہِ، بِہِن تہِ، کٲم تہِ کٔرِن، نوکری کٔرِن، مگر اگر یہِ غفلتس منٛز زندگی گُزاران چھُ، میٲنۍ نبیَن کیٛاہ دیُت یہِ قرار؟ اے تۄہہِ یٲری، کیٛاہ دیُتُن قرار؟ فرمووُکھ، والذی یذکر، یُس یاد کرِ۔ حی، یہِ دیُتُکھ زِندٕ قرار۔ وۄنۍ کیٛاہ مقصد چھُ تیٚلہِ اصلی زندگی تہٕ حیات؟ کتھ چھُ اَسہِ ناو تھوٚمُت؟ یا جسم تر و تازہ بناونس، یہِ چھا، یِہوٚے چھا حیات؟ نہ، نہ۔ کمزور آسُن، یہِ چھا حیات؟ پاورفل آسُن، یہِ چھا حیات؟ طاقتور آسُن، یہِ چھا حیات؟ مےٚ ووٚن، اتھ ہیٚکن دُنیہٕکۍ لُکھ حیات ؤنِتھ، مگر یتھ نبی حیات ونان، اصلی حیات چھُ سُے۔ مےٚ پیوٚو سورہ انفالٕچ اکھ آیت یاد، یہِ بوٗزِو وارٕ، حیات کتھ چیٖزس چھُ ناو۔ مےٚ کُن چھو توجہ سارنٕے۔ پروردگار فرماوان، یا ایھا الذین آمنوا استجیبوا للہ وللرسول۔ اے ایمان والیو، ییٚلہِ رسول آلو کَرِوٕ، جواب دِیِو خۄدایَس تہٕ نبیَس۔ آلو کٔژ کَرن؟ مگر جواب کٔژَن چھُ دیُن؟ یہِ چھُ الگ عنوان، مےٚ چھُنہٕ وٕنکیٚس اُکُن گژھُن کینٛہہ، اَمہِ منٛز چھُ مےٚ ٲخری نۄقطہٕ ضروٗرت۔ بس یہِ چھُ آیتُک ترجمہٕ۔ اتھ عنوانس کُن گژھٕ نہٕ وٕنکیٚس بہٕ کینٛہہ، مگر اتنا ضروٗر یاد رکھنا ہے، رۄب کرن آلو کمن؟ مومنن۔ دپان چھُکھ، استجیبوا، جواب دِیِو۔ شاباش، تُہۍ تہِ دِیِو محبت سان۔ کیٛاہ ونان رۄب؟ للہ، اکھ کٔمِس؟ وللرسول، بیٚیہِ کٔمِس؟ اذا دعاکم، ییٚلہِ یہِ رسول تۄہہِ آلو کَرِوٕ۔ گوٚو یہِ سپدے واضح، جواب چھُ دیُن دۄن، مگر آلو کرِ اکوے بُتھِ۔ آلو کرِ صرف نبی، مگر جواب کٔژن دیُن چھُ؟ مےٚ دوٚپ، خدایا، آلو کرِ ہے نبی، اتھ گوٚژھ آسُن، ییٚلہِ نبی آلو کرِ، نبیَس دِیِو جواب۔ دوٚپُن، نہ، نبی نہٕ آلو اکے کینٛہہ، بلکہ نبی کا بلانا ہی میرا بلانا ہے۔ أمۍ سُنٛد آلوٕے چھُ میون آلو، أمۍ سُنٛد بُلاوا چھُ میون بُلاوا۔ اوے ووٚن مےٚ بُتھِ، ییٚلہِ نبی آلو کرِ، جواب گوٚژھ آسُن نبیَس دِیِو جواب۔ دپان، نہ، جواب دِیِو خدایَس تہٕ نبیَس۔ آلو کَرِوٕ نبی ہوت صلی اللہ۔ گویا جو رسول کے پاس آیا، وہ اللہ کے پاس پہنچ گیا۔ جو رسول کا بن گیا، وہ اللہ کا بن گیا۔ جو رسول کے دربار تک آیا، وہ اللہ کے بارگاہ تک پہنچ گیا ہے۔ اتھ کر وضاحت اعلیٰ حضرت محدث بریلوی امام احمد رضا، دوٚپُن، بخدا خدا کا یہی ہے در، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں ہے۔ ہاں، آ گئی نا بات سمجھ آ گئی؟ تو بوٗزتو مےٚ اصل لوگ۔ تو وۄنۍ کیٛاہ وَنان رب العالمین؟ جواب دِیِو کٔژن؟ ییٚلہِ آلو کَرِوٕ۔ مگر اب آگے والا۔ لما یحییکم۔ ییٚلہِ یہِ نبی تۄہہِ حیاتس کُن بُلایوٕ، تَلہ بڑِ ؤنِو سٲری سبحان اللہ۔ لما یحییکم، ییٚلہِ یہِ نبی تۄہہِ تتھ چیٖزس کُن بُلایوٕ یتھ منٛز تُہنٛز حیات چھُ۔ یہ قرآن میں سنا رہا ہوں۔ أمِس نبیَس دِیِو جواب، کیازِ یہِ نبی چھُ تۄہہِ تُکُن بُلاوان یتھ منٛز تُہنٛد اصل حیات چھُ۔ اب بتاؤ، زندہ وہ ہے جو رسول سے جڑ گیا، مردہ وہ ہے جو رسول سے کٹ گیا۔ اونچا سبحان اللہ بولیے محبتوں کے ساتھ۔ قرآنن کیٛاہ دیُت وۄنۍ ثٲبِت کٔرِتھ؟ یتھ کُن نبی بُلایہِ، یِہوٚے چھُ حیات۔ سورہ انفال، یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم۔ ییٚلہِ یہِ نبی تُکُن تۄہہِ بُلایوٕ، یتھ منٛز تُہُنٛد حیات چھُ۔ گوٚو حیات کتھ منٛز چھُ؟ یتھ کُن نبی بُلایہِ۔ زندگی کتھ منٛز چھِ؟ یتھ منٛز نبی بُلایہِ۔ اللہ، اللہ، اللہ۔ لہذا یِم نبی پاکس سۭتۍ جُڑے، یِم ذکر رسول تہٕ ذکر خدا کرن، یِم حضورس سۭتۍ تعلق بیان، وہ زندہ ہے، زندہ تھے، زندہ رہیں گے۔ وہ زمین کے اوپر رہیں تب بھی زندہ ہے، اور یقین کے ساتھ کہہ رہا ہوں، وہ زمین کے نیچے بھی رہیں۔ کیٛازِ رۄب دپان، "فلنحیینہ حیاۃ طیبۃ"۔ تۄہہِ چھُو باسان یہِ موٗد مۄکلیو، دپان وۄنۍ چھُس بہٕ أمِس اصلی حیات دِوان۔ اونچا، ذرا پیار سے، ذرا بیداری کے ساتھ سبحان اللہ۔ بس چند جملے عرض کر رہا ہوں، مولود کی تلاوت کریں گے آپ۔ پورا مجمع ایک ذرا سبحان اللہ بولیے محبت میں۔ کیٛاہ ونان رب العالمین؟ "فلنحیینہ حیاۃ طیبۃ"۔ لُکھ چھِ ونان لڑاے موٗد، أڑۍ دپان مۄکلیو، گوٚو مےٚ سۭتۍ میٚژ۔ ہاں؟ قرآن دپان، ییٚلہِ تُہۍ نبیَس سۭتۍ جُڑیوٕ، تۄہہِ چھُو بُلاوان یہِ کتھ کُن؟ حیاتس کُن۔ گوٚو اصل حیات آو وۄنۍ تۄہہِ، ییٚلہِ حضوٗرس کُن آیوٕ تُہۍ۔ پتہٕ دپان لُکھ، وۄنۍ ییٚلہِ موٗد انسان مۄکلیو، نہ، رۄب دپان، "فلنحیینہ حیاۃ طیبۃ"۔ وۄنۍ ییٚلہِ یہِ وفات چھُ کران، ادٕ چھِ أمِس اصلی حیات طیبہ میلان وۄنۍ۔ ادٕ چھِ أمِس اصلی زندگی میلان۔ تہٕ وۄنۍ کیٛاہ فرمو نبی پاکو؟ فرمووُکھ، یُس خدایس یاد، مےٚ باسان بیدار گٔے تُہۍ اصل پٲٹھۍ انشاءاللہ۔ یُس خدایس، سُہ کیٛاہ چھُ؟ سُہ کیٛاہ چھُ؟ یہِ کمزور ٲسۍتن، یہِ تازٕ ٲسۍتن، یہِ زٔمیٖنس پٮ۪ٹھ ٲسِن، یہِ آسمانس پٮ۪ٹھ ٲسِن، یہِ زٔمیٖنس تل ٲسِن، یہِ آو کتھ دِنہٕ قرار؟ حیات۔ تُہۍ دٔپِو جناب، ہُتہِ کھٮ۪وان چٮ۪وان، ییٚتہِ کھٮ۪وان چٮ۪وان، أمِس کیٛاہ فرق أمِس تہٕ أمِس؟ میٲنۍ نبی پاک صلی اللہ علیہ وسلم فرمو، یُس نہٕ ذکر خدا کرِ، وہ کیا؟ جو ذکر اللہ کرے وہ کیا؟ مےٚ دوٚپ، میانہِ رسوٗلِ خداے، ہُتہِ کھٮ۪وان چٮ۪وان، وۄتھان بیٚہوان، پھیران دوران، کٲم کار، دفتر، باقٕے چیٖز سٲری دۄشوے کران۔ دپان، سنو، یہِ حیات چھُنہٕ مُراد کینٛہہ۔ جس کا دل مردہ ہو گیا، وہ کہیں بھی رہے، وہ مردہ ہے۔ اور جس کا دل زندہ ہو گیا، وہ کہیں بھی رہے، وہ زندہ ہی ہے۔ جان ہماری، ہے شان ہماری، کشمیر کا غازی۔ تہٕ وۄنۍ آیا اوٚتام تھوڑا کتھ سمجھ؟ وۄنۍ یتھ اسلام چھُ ونان زندگی، یتھ نبی ونان زندگی، یتھ قرآن ونان زندگی، یتھ خدا ونان زندگی، سۄے چھا ضرورت؟ ہاں؟ سۄ زندگی چھِ یادِ خدا۔ سۄ زندگی چھِ یا دِلس ذکرِ خدایُک آب دیُن۔ آب دیُن۔ ذکرِ خدا، ذکرِ رسوٗلِ خدا۔ وضاحتس کُن چھُنہٕ زیادٕ وٕنکیٚس ٹایم کینٛہہ، البتہ یہِ گژھِ تۄہہِ پتہ آسٕنۍ، ییٚتھس ذکرِ خداے آسہِ، اتٮ۪س چھُنہٕ کُنُے آسان ذکرِ خدا مُراد کینٛہہ، اتہِ چھُ ذکرِ خدا تہِ تہٕ ذکرِ رسوٗل تہِ مُراد۔ کیٛازِ یہِ چھُ تۄہہِ مشہوٗر سورہ ورفعنا لک ذکرک ییٚلہِ نٲزِل گٔے آیت، اَسہِ حظ کوٚر چانہِ ذِکرِ بُلندی عطا، اے نبی۔ جبریل امین آو حضوٗرس نِش، رۄب حظ چھُے فرماوان، چھُے معلوٗم مےٚ کِتھ پٲٹھۍ کٔر چٲنۍ ذِکِر، چون یاد بُلند؟ حضوٗرو فرمووُس، جبریل، رۄب چھُس بہتر زانان۔ فرمووُس، ان اللہ یقول، رۄب چھُے ونان، چانہِ ذِکرِ دِژ مےٚ بُلندی ییٚمہِ آیہِ، اذا ذکرت ذکرت معی۔ ییٚلہِ ییٚلہِ خۄدا یی یاد کرنہٕ، تیٚلہِ تیٚلہِ گژھِ رسوٗلِ خۄدا یاد یُن کرنہٕ۔ اتھ مِلے بُلندی اَمی آیہِ۔ یپٲرۍ یپٲرۍ ذِکرِ خۄدا، تپٲرۍ تپٲرۍ ذِکرِ مصطفیٰ۔ بلکہِ تفصیٖلس منٛز چھُ علماء روایات انِمٕژ، بلکہِ دوٚپُس رۄب، من ذکرک، اے نبی، ییٚمۍ ژٕے کوٚرُکھ یاد، ذکرنی، تٔمۍ کوٚرُس بہٕ یاد۔ علامہ اسماعیل حقی تفسیر بیانس منٛز شرح لیکھان، رۄب چھُ دپان، ییٚمۍ ژٕ یاد کوٚرُکھ، ییٚمۍ اے نبی ژٕ یاد کوٚرُکھ، ذکرنی، تٔمی کوٚرُس بہٕ یاد۔ اگر قرآنس کُن وۄنۍ دِمو تھوڑا توجہ، اتہِ تہِ میلان چھُ اسہِ واریاہ اہم چیٖز۔ اللہ تعالیٰ واریاہن جاین دپان، اطاعت کٔرِو خۄداے سٕنٛز، اطاعت کٔرِو نبی سٕنٛز، اطاعت کٔرِو خۄداے سٕنٛز، اطاعت کٔرِو نبی سٕنٛز، اطاعت کٔرِو خۄداے سٕنٛز، اطاعت کٔرِو۔ بیٚیہِ تہِ ووٚنُن، ییٚمۍ خۄداے سٕنٛز نبی سٕنٛز اطاعت کٔر، ییٚمۍ خۄداے سٕنٛز نبی سٕنٛز اطاعت کٔر، تٔمِس میلے کامیٲبی۔ مگر کُنے جایہِ ووٚن نہٕ خۄدایَن قرآنس منٛز، ییٚمۍ خۄداے سٕنٛز اطاعت کٔر، تٔمی کٔر نبی سٕنٛز۔ یِم پٔرمٕتۍ لیکھمٕتۍ دِن تھوڑا توجہ۔ یہِ چھُ اہم، اتھ چھِ ونان حصر۔ عربی گرامرس منٛز حصر۔ ییٚمۍ خۄداے سٕنٛز اطاعت کٔر، تٔمی کٔر نبی سٕنٛز۔ امہِ آیہِ اوٚن نہٕ قرآنس منٛز کُنی جایہِ۔ مےٚ ووٚن دۄن اطاعتن ہٕنٛز کٔرٕن ذِکر، خۄدا نبی، خۄدا نبی، خۄدا۔ خۄداے سٕنٛز نبی سٕنٛز کٔرِو، ییٚمۍ خۄداے سٕنٛز، ییٚمۍ نبی سٕنٛز کٔر، یِم آیہِ پرٛٮ۪تھ جایہِ۔ سُہ گوٚو کامیاب۔ مگر ییٚمہِ آیہِ ووٚننے نہٕ، ییٚمۍ خۄداے سٕنٛز اطاعت کٔر، تٔمی کٔر۔ نہ، امہِ آیہِ نہٕ کُنی جایہِ۔ مگر ییٚمہِ آیہِ ووٚننے سورہ نساء، ییٚمۍ نبی سٕنٛز کٔر، تٔمی کٔر خۄداے سٕنٛز اطاعت۔ اب آپ خود سمجھ جاؤ کہ حضور کا مقام و مرتبہ کیا ہے۔ یہاں آیا ہوا تھوڑا سمجھ؟ بہٕ دۄہراو یہِ بیٚیہِ، کیٛازِ یہِ گژھِ سمجھ یُن اصل پٲٹھۍ تۄہہِ۔ رۄبن ووٚن واریاہن جایَن، کیٛاہ کیٛاہ؟ اطاعت، خۄداے سٕنٛز اطاعت۔ مگر ییٚمہِ آیہِ ووٚنُن نہٕ کُنے جایہِ، ییٚمۍ خۄداے سٕنٛز اطاعت کٔر، تٔمی، تٔمۍ نہٕ، تٔمی۔ یِم چھِ زٕ لفظ۔ یہِ گوٚو محترم فردوس۔ یہِ گوٚو اکھ جملہٕ۔ یِہوٚے گوٚو محترم فردوس۔ ہاں، اَمہِ قسم، أسۍ چھِ ہٮ۪کان دۄیو تہِ لفظ ؤنِتھ۔ یہِ گوٚو نگران صٲب۔ یہِ گوٚو نگران صٲب۔ یِہوٚے گوٚو نگران صٲب۔ خصوٗصیت سان۔ آیوا کتھ سمجھ؟ رۄب دپان، ییٚمۍ میٲنۍ اطاعت کٔر، تٔمی کٔر نبی سٕنٛز۔ نہ، یہِ چھُنہٕ کُنے جایہِ ونان۔ مگر دپان، ییٚمۍ نبی سٕنٛز کٔر، تٔمی کٔر میٲنۍ۔ تھوڑا اگر گہرٲیی منٛز گٔژھِو، یُس یہِ لفظ یہِ تٔمی کٔر میٲنۍ، اس میں بہت اہم نکتہ ہے۔ خۄدا ہیٚکہِ ہا ؤنِتھ ییٚمہِ آیہِ تہِ، ییٚمۍ نبی سٕنٛز کٔر، تٔمۍ کٔر میٲنۍ۔ نہ، نہ۔ دوٚپُن، تٔمی کٔر میٲنۍ۔ کیٛازِ دعویٰ آسہِ واریاہن، أسۍ چھِ خۄداے سٕنٛز اطاعت کران۔ مگر رۄب دپان، نہ، نہ، تُہُنٛد یہِ دعویٰ چھُ بیکار، یُس نبی سٕنٛزِ وتہِ یی، وہی میرا بن جائے گا۔ وۄنۍ کیٛاہ آو سمجھ اوٚتام تۄہہِ؟ من ذکرک ذکرنی، نبی ییٚمۍ ژٕ کوٚرُکھ یاد، تٔمی کوٚرُس بہٕ یاد، بلکہِ بیٚیہِ ہن کٔرہس وضاحت۔ وجعلت تمام الایمان بذکرک، میانہِ حبیب، ایمان مکمل گژھنُے بنوو مےٚ چانہِ ذکرِ سۭتۍ۔ ایمانٕچ تکمیل کٔر مےٚ چانہِ ذکرِ سۭتۍ۔ آیوا کتھ سمجھ وۄنۍ؟ تہٕ ؤنۍ تو وۄنۍ ییٚتھس ذکرِ خداے آسہِ، تتھس چھُ ذکرِ رسول ضروٗری۔ ہنا بیٚیہِ تھوڑا بہت وضاحت۔ ساری منٛز زیادٕ تعلق چھُ بندس بنان خدایس سۭتۍ کتھ منٛز؟ نمازِ منٛز۔ دیو اللہ تعالیٰ دِنیو زیادٕ زیادٕ توفیق نمازن۔ کتھ منٛز؟ چھا؟ بے شمار روایاتن ہُنٛد نچوڑ تہٕ خلاصہٕ چھُ یہِ۔ بہٕ کرٕ نہٕ تۄہہِ روایت بیان کینٛہہ۔ ساری منٛز چھُ بندٕ زیادٕ قریب گژھان بندس، یعنی یہِ، خدایس کتھ منٛز؟ ٹھیک؟ بلکہ نمازِ منٛز چھِ أسۍ تکبیرِ تحریمہ پران۔ اللہ اکبر۔ مۄکلیو۔ امہِ پتہٕ ہیٚکہِ نہٕ کٲنٛسہِ وۄنۍ کتھ کٔرِتھ۔ گوٚو حرام سورُے، گوٚو دُنیا حرام، گوٚو تعلقات، گٔے کلام کرٕنۍ حرام۔ اوے چھِ أسۍ ونان تکبیرِ تحریمہ۔ مۄکلیو۔ اللہ۔ وۄنۍ کٔمِس سۭتۍ بنٛد کرن کتھٕ؟ خدایس۔ نمازِ منٛز کٔمِس سۭتۍ؟ اللہ۔ ییٚلہِ یوٗتاہ قریب تعلق بنیو، تہٕ دوٚیمِس سۭتۍ کیٛاہ چھِ اَتہِ گُنجٲیِش؟ ییٚلہِ یوٗت تعلق بنیو، بندن لاج کتھ کرنہِ کٔمِس سۭتۍ؟ کٔمِس سۭتۍ؟ مگر اب مصطفیٰ کا مقام، تھوڑا اور بیدار ہو جائیے۔ اب دیکھیے مقام رسول۔ ییٚلہِ وۄنۍ دۄن خدایس تہٕ بندس درمیان گوٚو نا تعلق، تال میل مۄکلیو، کتھ گٔے شروع، کلام گوٚو شروع، اتہِ کیٛاہ چھُ وۄنۍ دوٚیمِس منٛز ترٛیٚیمِس اور گوٚژھ نہٕ ضوٚرتھ؟ نہ، مگر دوٚپنس، یو مےٚ نِش یِوان والیا، یو مےٚ سۭتۍ کتھ کرن والیا، یو میانہِ نمازِ منٛز یِنہٕ والیا، یو مےٚ قریب یِنہٕ والیا نمازِ منٛز، خبردار، میرے مصطفیٰ سے ہٹنا مت، میرے رسول سے کٹنا مت۔ اگر تم میرا کتنا بھی قریب آ جائے گا، تب تک تمہاری نماز میں قبول نہیں کروں گا، جب تک میرے اس محبوب پہ سلام نہیں کرے گا۔ السلام علیک ایھا النبی۔ کتھ منٛز؟ کتھس؟ اتحیاتس منٛز۔ پران چھا؟ دُزانو بِہِتھ، ادبہٕ سان بِہِتھ۔ کتھ منٛز؟ دپ نمازِ منٛز۔ کتھ منٛز؟ از اگر نمازِ نٮ۪بر نبیَس سلام پرو، واریاہ چھِ وۄٹہٕ تُلان۔ ہے، یہِ کیٛاہ چھُ کران؟ بہٕ چھُس دپان، چلو نمازِ نٮ۪بر مت مان تہٕ نمازِ اندر تہٕ پَر نبیَس سلام۔ چھُنہ حض، ییٚلہِ أسۍ سلام لاگو پرٕنۍ، پتہٕ اگر دُزانو بیٚہمو، تھوٚد وۄتھو، دَپیو کٔمۍ تام، ہے، یہِ تھوٚد ؤتھِتھ کَتہِ چھُ؟ مےٚ دوٚپ بیٛاکھ والیا، مےٚ دوٚپ بیٛاکھ دُزانو پٔرِوا، تھوٚد ؤتھِتھ پٔرِوا، کُنہِ جایہِ ہٲیتو کانٛہہ دٔلیٖلہ، ییٚتھٮ۪تھ لیکھِتھ چھُ دروٗد پٔرِوا کھڑا کِنہٕ بِہِتھ۔ اکھ دٔلیٖلہ أنِو، اگر کانٛہہ اعتراض کرِ، ہُہ نہ سا چھُنہٕ جٲیزٕے، یہِ چھُ جٲیز، أمِس گژھِ نا دٔلیٖل آسٕنۍ۔ سون دعویٰ چھُ دروٗد پٔرِو، سلام پٔرِو، اَتہِ چھُنہٕ لیکھِتھ حالت کینٛہہ، کتھ حالتس منٛز پٔرِو۔ ادب کٔرِو، ادب چھُ، ماشاء اللہ، ادب چھُ، مگر چھُنہٕ لیکھِتھ کُنہِ جایہِ کھڑا پٔرِوا یا بِہِتھ پٔرِوا۔ کینٛہہ لُکھ چھِ اَتھ بناوان خامخواہ، تہٕ مگر مےٚ کَرے اکھ عرض، مےٚ دوٚپُکھ، الحمدللہ، اَسہِ چھُ دۄشوٕنی دٔلیٖل۔ بِہِتھ پرنس تہِ، بِہِتھ گٔے اتحیات، بیٚیہِ دُزانو، بیٚیہِ نٮ۪مازِ منٛز۔ کھڑا گوٚو نٮ۪مازِ جنازس منٛز۔ کینٛہہ آو نہٕ سمجھ۔ ہاں؟ کھڑا چھا نماز جنازہ میں پڑھنا درود شریف کِنہٕ؟ تو بتا، ادھر بھی درود، وہ بھی کھڑے ہو کر کے، وہ بھی ہاتھ باندھ کر کے، ذرا پیار سے سبحان اللہ نہیں بول رہے آپ۔ تو پتا چلا کھڑا بھی جائز، بیٹھ کے بھی جائز، لیکن مقصد ہے رسول کا ادب کرنا۔ تو وۄنۍ کیٛاہ وَنان چھِ رب العالمین مےٚ سۭتۍ کَتھ کَرَن والیا؟ توٚتام یی نہٕ نماز قبوٗل کرنہٕ، یوٚتام نہٕ میٲنِس نبی سُنٛد یہِ تعلق برقرار تھایَکھ۔ بیٚیہِ کٔرۍزیو بیٛاکھ چیٖز انڈرسٹینڈ تھوڑا۔ تعلق چھُ سلامہِ سۭتۍ بنان۔ ییٚلہِ تُہۍ کٲنٛسہِ خط لیکھِو، تُہۍ چھِوا گۄڈٕ سلامٕے لیکھان؟ ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ مُصافہ کٔرِو، گۄڈٕ کیٛاہ کران؟ اچھا، اگر کٲنٛسہِ سۭتۍ دوٗرٮ۪ر گوٚمُت آسہِ، وۄنۍ چھِ نزدیٖکی کرٕنۍ، أسۍ کیٛاہ کران؟ اے تۄہہِ یہِ۔ دپ، سلام چھُ بناوان تعلق۔ سلام چھُ بناوان۔ تو رب نے کیا کہا؟ اگر میرے نبی سے تعلق بنانا ہے تو میرے نبی پہ سلام پڑھتے رہنا پڑے گا۔ ہاں، تو پتہ چلا جو سلام پر لڑتے ہیں ان کا تعلق صحیح نہیں ہے، رسول کے ساتھ تعلق صحیح نہیں ہے۔ تو لہذا نبی پاک صلی اللہ علیہ وسلم جو وفادارو، وۄنۍ کیٛاہ ونان رب؟ یِمو خداے سٕنٛز اطاعت کٔر، تٔمی کٔر نبی سٕنٛز اطاعت۔ اَمہِ آیہِ ووٚنا کُنہِ جایہِ قرآن؟ کُنے نہٕ۔ مگر ییٚمہِ آیہِ ووٚن مےٚ، ییٚمۍ نبی سٕنٛز مون، تٔمی کٔر خداے سٕنٛز اطاعت۔ بخدا خدا کا یہی ہے در۔ یِہوٚے گوٚو اعلیٰ حضرت صٲب چھُ أتھۍ لگان۔ ترجمٲنی کیٛاہ چھُ دَپان؟ بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ تعلق کٔمِس سۭتۍ وۄنۍ بناوُن؟ رسوٗلِ خدایَس۔ حیات چھُ سُے یتھ نبی ونہِ حیات، ممات چھُ سُے یتھ نبی ونہِ ممات۔ حیات چھُ تٔتھۍ منٛز یتھ منٛز رسوٗلِ خداے بُلاوِ، ممات چھُ تٔتھۍ منٛز یِم رسوٗلِ خدایَس نِش ژھیٚنۍ، وہ مردہ ہے۔ جو نبی سے جڑتے گئے وہ زندہ ہی زندہ ہے۔ تہٕ بہٕ یِمہٕ أکِس نۄقطس کُن بیٚیہِ۔ نبی خۄش تھاوُن، خۄدا خۄش۔ نبی رٲضۍ کرُن، خۄدا رٲضۍ۔ نبی ناراض، خۄدا ناراض۔ نبی سٕنٛدِ بارگاہ قبوٗلیت۔ آیوا کتھ سمجھ؟ اوے چھِ أسۍ یژھان تعلق بناوُن اُمتس کٔمِس سۭتۍ؟ رسوٗلِ خۄدایس۔ یہِ چھِنہٕ أسۍ یژھان بناوُن، یہِ چھُ خۄداے ونان، تُہۍ بنٲیِو تعلق۔ یُتھ نہٕ سیوٚدُے مےٚ نِش یِیِو۔ اتھ کٔرۍزیو احتیاط۔ گژھُن چھُ خۄدایس نِشی، مگر کُس چھُ تٔمِس کُن گژھان، کُس چھُ بدل اندس کُن گژھان، امہِ خٲطرٕ چھِ امتیاز، حق، فرق محمد رسول اللہ۔ یِم خۄدایس کُن گژھان چھِ، یِم خۄدایس نِش دوٗران چھِ، چھُنہ؟ دعویٰ آسہِ ہُمِس تہِ ییٚمِس تہِ، مگر پہچان چھِ محمد عربی صلی اللہ علیہ وسلم۔ اوے دوٚپ خۄدایَن، یُس میٲنِس نبی سُنٛد بنیو، سُے بنیو۔ یہِ چھُ قرآنُک خلاصہٕ بہٕ کران بیان، تۄہہِ زیادٕ آیات پرنہٕ وٕنکیٚس بہٕ کینٛہہ۔ قرآنن ووٚن یِہن، دوٚپنَے، اگر یژھان چھُ خۄدایس سۭتۍ محبت کرُن، تیٚلہِ پکھ نبیَس پتہٕ پتہٕ۔ قل ان کنتم تحبون اللہ فاتبعونی۔ اگر خۄدایہِ سُنٛد دعویٰ محبت چھُے، تیٚلہِ پکھ پتہٕ پتہٕ رسوٗلِ خۄدایس۔ وَن وۄنۍ، کٔمِس سۭتۍ جوٗڑنکھ؟ نبی پاکس۔ کٔمۍ جوٗڑُکھ؟ شاباش۔ لُکھ چھِ وَنان توحید، توحید۔ اب توحید کس چیز کا نام ہے؟ اکھ حض چھُ اَپارِ بِہِتھ تٔتی۔ سُہ چھُ وَنان، ییٚلہِ ہسا توحید بیان کرو، نبی سٕنٛز بے ادبی گژھِ ضروٗری۔ اللہ، اللہ، وٕچھ دیٖن کیٛاہ چھُ دِوان۔ مرزا۔ ہاں؟ دپان کیٛاہ چھُ؟ یہِ کُن دِ۔ دپان چھِ، اگر توحید بیان کرو، معاذ اللہ من غضب اللہ، تہٕ نعوذ باللہ، پیغمبر سٕنٛز توہین ہسا گژھِ ضروٗری۔ یہِ کُس توحید چھُ؟ یہ کون سی توحید ہے؟ یہ ابلیسی توحید۔ خدایَن دوٚپ، میون توحید کٔرِو بیان تہٕ میانٮ۪ن پیغمبرن کٔرِو بے عزتی۔ اللہ، یہ ہے ان کی توحید۔ کتھ چھا سمجھ یِوان؟ لہذا یِم جوان کٔرِن احتیاط، یُس یِم فیس بُکن پتہٕ پتہٕ لمان چھِ۔ از چھُ انتہٲیی زیادٕ فتنہٕ۔ پننٮ۪ن اسلافن بزرگن ہُنٛد دامن رٔٹِو۔ گۄڈٕنِچ کوٗشِش چھِ وٕنکیٚس نَیَن فتنن ہٕنٛز تُہۍ بے ادب بناوٕنۍ۔ اتھ کٔرۍزیو احتیاط۔ ادب گوٚو ختم۔ ٹھیٖک چھا؟ ادب مۄکلیو۔ اور یِہوٚے چھِ کوٗشِش تہِ۔ نہ نبیَن ہُنٛد ادب، نہ صحابن ہُنٛد ادب، نہ اہلِ بیتن ہُنٛد ادب، نہ اولیاءن ہُنٛد ادب۔ ؤنِو، أتھۍ پٮ۪ٹھ چھا حملہٕ سٲری؟ ہاں۔ کوٗشِش چھِ یِوان کرنہٕ یِمن نوجوان، ہے، وۄنۍ کیٛاہ نماز، أمۍ تہِ پٔر نماز، أسۍ تہِ پرو نماز۔ مۄکلیو نا مقام؟ خدایا رحم۔ خداے کیٛاہ مقام دِوان یِمن، سُہ الگ۔ رسول خدایَن کیٛاہ مقام کوٚر بیان، سُہ پتہٕ الگ۔ مگر موجود زمانُک مولوی کیٛاہ چھُ یِوان؟ ہے، أمۍ تہِ پٔر نمازٕے، أسۍ تہِ۔ گوٚوا ادب ختم کِنہٕ کِہیٖنۍ؟ یُس أمِس مقام مرتب اَسہِ عزت دیُن اوس، سُہ ما دیُتسُے وۄنۍ؟ لہذا گۄڈٕنِچ کوٗشِش چھِ یِہُنٛد ادب ختم کرُن۔ یِم تہِ سُنیت نٮ۪بر، یِم تہِ کیٛاہ بلاے چھِ، سارنٕے ہٕنٛز کوٗشِش چھِ گۄڈٕ یِہوٚے، کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد ادب دِلہٕ منٛز کرُن ختم۔ پٔرِو الحمدللہ۔ یہِ چھِ اہلِ سنت والجماعت، یتھ منٛز رۄب سُنٛد تہِ چھُ ادب، نبی سُنٛد تہِ ادب، صحابہٕ صٲبن ہُنٛد تہِ ادب، اہلِ بیتن ہُنٛد تہِ ادب، سارنٕے اولیاءن ہُنٛد ادب۔ ییٚتہِ چھا پرگی ژےٚ کُنِچ، ژےٚ چھُے اورٕ یورٕ گژھُن؟ آے خداے میانہِ، کیٛاہ گوٚو مےٚ نَیَن جوانن؟ آز نیران اکھ سکالر، بہٕ حض گوٚسے ژےٚ سۭتۍ۔ صُبحس نیران بیٛاکھ انگریزی بولن وول، بہٕ حض گوٚسے ژےٚ سۭتۍ۔ مےٚ وَن، سُنیتس منٛز کۄس کمی آیی لبنہٕ ژےٚ؟ تھوڑا پیار سے۔ ییٚتہِ چھا رۄبہٕ سٕنٛدِس ادبس، توحیدس منٛز کانٛہہ کمی؟ اَسہِ اوس وُنہِ کُس تام آمُت ییٚتہِ بُزرگ، اَتہِ اوس کَتھ کَتھ۔ مےٚ دوٚپُس، وَلہٕ وٕچھ توحیٖد کَتھ چھِ وَنان۔ لوگ دَپان، اَسہِ چھُ توحیٖد۔ مےٚ دوٚپ، وَلہٕ اگر توحیٖد چھُ ہیٚچھُن، اعلیٰ حضرت ہیٚچھناوِ توحیٖد کَتھ چھِ وَنان۔ کیٛاہ؟ ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين۔ رۄب دَپان، اَکھ جماعت حض چھِ سۄ، یِم دَپان، اَسہِ اوٚن ایٖمان خۄدایَس بیٚیہِ ٲخرت کِس دۄہَس۔ رۄب دَپان، وما هم بمؤمنين، نبی بہٕ چھُسے وَنان، یِم چھِی نہٕ مومِن۔ یِہُنٛد وَنُن چھُ بیکار، بہٕ چھُسے وَنان، یِم چھِی نہٕ مومِن۔ بوز اَمہِ پَتہٕ کیٛاہ وَنان، يخادعون الله، وٕچھ توحیٖد کَتھ چھِ وَنان۔ تَلے ہیٚچھِو فاضلِ بریلوی سُنٛد توحیٖد، وٕچھِو کیٛاہ چھُ۔ یِمن چھُنہٕ پَیی، یِمن چھُ باسان، اعلیٰ حضرتن وُنہِ ناو تھوڑا لیکھمٕتۍ، بس سُہ چھُ تیُتُے۔ وٕچھ توحیٖد کَتھ چھِ وَنان۔ يخادعون الله۔ اَتھ چھُ لگ بگ ساروٕے ہُنٛد ترجمہٕ کٔرِتھ أنۍ کھلے، سوٗنٛچمُتُے نہٕ بُتھِ کۄس ذات چھِ۔ دَپان، يخادعون الله، یِم منافق چھِ خۄدایَس دھوکہٕ دِوان۔ یِم منافق چھِ خۄدایَس دھوکہٕ دِوان۔ مگر محدث بریلوی سُنٛد ترجمہٕ چھُنہٕ یہِ کینٛہہ۔ یہِ کوٚر مےٚ باقین ہُنٛد ترجمہٕ۔ يخادعون الله، یِم چھِ خۄدایَس دھوکہٕ دِوان۔ دھوکہٕ دِمو تٔمِس، ییٚمِس دھوکہٕ لگہِ۔ ہاں؟ دھوکہٕ دِمو تٔمِس، یُس بے خبر آسہِ۔ تٔمِس دِموا دھوکہٕ؟ ییٚمِس دپ دھوکہٕ لگہِ، ییٚمِس منٛز یہِ کمزوری آسہِ، تٔمِسٕے ہٮ۪کو ؤنِتھ، فلٲنۍ چھُ فلٲنِس دِوان دھوکہٕ، فلٲنۍ چھُ فلٲنِس دِوان۔ یہِ دِنہٕ وول چھُ دِوان کٲنٛسہِ دھوکہٕ، مگر یہِ بُتھِ چھِ سۄ ذات، ییٚمِس أمۍ سُنٛد دھوکہٕ لگان چھُ۔ ہُہ چھُ دھوکَس منٛز یِوان۔ خۄدایَس لگیا دھوکہٕ؟ وۄنۍ ما تھوٚمُت چھُ یِمو ترجمہٕ کرن والٮ۪و اَمیُک خیالٕے؟ یِمو چھُ سیوٚدُے لیوٚکھمُت، يخادعون الله، یِم ہسا چھِ دِوان خۄدایَس دھوکہٕ۔ پننہِ اَمہِ منافقت سۭتۍ چھِ یِم دِوان خۄدایَس۔ ؤنِو وۄنۍ، معاذ اللہ، رۄب سٕنٛدِس دعوایہِ توحیٖدس منٛز وُتریووا یہِ انسان، ییٚمہِ یہِ لوٚکھ یہِ، یِم دِوان چھِ کٔمِس دھوکہٕ؟ کہنا اور ہے۔ عملی میدان میں آ کر احمد رضا کی طرح توحید کا تحفظ کرنا اور ہے۔ ساروی کیٛاہ لیوٚکھ؟ یِم چھِ دِوان کیٛاہ دھوکہٕ کٔمِس؟ لیکن اگر تُہۍ تھوڑا بیدار گٔیوٕ، محدث بریلوی سُنٛد ایمان برا ترجمہٕ بوٗزِو، تۄہہِ گژھِ ایمان تازٕ۔ ییٚتہِ چھُوا؟ ہاں، یِمن چھُنہ اَسہِ اَڑٮ۪ن باسان زِ بریلی یہِ کیٛاہ چھُ؟ بوز کیٛاہ چھُ؟ اَڑٮ۪ن چھُ ٹِبراے وۄتھان، یہِ کیٛاہ چھُ یہِ بریلی وَنان؟ أسۍ چھِنہٕ ییٚتہِ بریلی۔ أسۍ چھِ ہمدٲنی، أسۍ چھِ قٲدری، أسۍ چھِ کیٛاہ تام۔ ادا، اَسہِ کَتہِ چھِ لڑاے اَتھ سۭتۍ؟ بہٕ چھُس دَپان، یُس قٲدری ٲسِتھ قادری مِشنس دھوکہ دی، وہ کون سا قادری ہے؟ سن کیا ترجمہ کر رہا۔ أسۍ چھِ وَنان، پرٛٮ۪تھ کُنہِ زمانس منٛز چھِ کٲنٛسہِ نتہٕ کٲنٛسہِ شخصہٕ سٕنٛز ضروٗرت پٮ۪وان، کانٛہہ پہچان بنان حقٕچ تہٕ بٲطلس درمیان۔ تہٕ وۄنۍ کیٛاہ ووٚن باقیو؟ یِم چھِ خۄدایس دِوان، معاذ اللہ۔ محدث بریلوی اعلیٰ حضرت امام احمد رضا دپان، یہ اللہ کو دھوکہ دینا چاہتے ہیں۔ کینٛہہ آیہِ نہٕ کتھ سمجھ۔ أمِس کیٛاہ چھُ ناو؟ حافظ صٲب۔ حافظ صاحب مجھے پانی پلا رہا ہے۔ بہٕ چھُس چٮ۪وان، یہِ چھُ دِوان۔ ییٚلہِ بہٕ چٮ۪وان چھُس، تیٚلی چھُ یہِ دِوان۔ دِوان چھُ، بہٕ چھُس۔ حافظ صاحب پانی پلانا چاہتا ہے۔ تۄہہِ چھا فرق باسان کِنہٕ کِہیٖنۍ نہٕ؟ اکھ گوٚو پانی پلا رہا ہے، بیٛاکھ گوٚو پلانا چاہتا ہے۔ دِوان چھُنہٕ؟ یژھُن گوٚو الگ، دیُن گوٚو الگ۔ ہُمو کیٛاہ دوٚپ؟ یِم چھِ خۄدایَس دھوکہٕ دِوان۔ معاذ اللہ۔ گوٚو خۄداے چھُ دھوکہٕ لگان۔ مگر اعلیٰ حضرتن ییٚلہِ توحیٖدی ترجمہٕ کوٚر، وَلہٕ ہیٚچھ توحیٖد۔ وَلہٕ ہیٚچھ۔ اعلیٰ حضرت صٲبُن ناو ہیٚچھ، اَتی تری توحیٖد فِکرِ۔ دوٚپُن، یہ اللہ کو دھوکہ دینا چاہتے ہیں۔ مےٚ دوٚپُس، یہِ چاہتے کیٛازِ اوٚنُتھ منٛزس؟ دوٚپُن، آگے ذات اللہ کی ہے، چاہنے کا لفظ اس لیے میں نے لگایا کیونکہ آگے ذات خدا کی ہے، جس کو دھوکہ لگتا ہی نہیں۔ یہ دینا چاہتے ہیں، اپنے ہی نفس میں چاہتے ہیں، لیکن دینے کی صورت میں اللہ کو دھوکہ لگتا ہی نہیں ہے۔ اللہ دھوکہ لگنے سے آیوا وۄنۍ تھوڑا سمجھ؟ توحیٖد حض، توحیٖد، مےٚ وَنان توحیٖد، توحیٖد، یہِ توحیٖد۔ یِمو چھُ دیُتمُت ناو توحیٖد۔ اے بیٹا دینے والا کوئی نہیں، بس اللہ۔ ہے شفا دینے والا کوئی نہیں، بس اللہ۔ یِمو چھُ أتھۍ تھوٚمُت توحیٖد ناو۔ اے کیا کیا تماشا بنایا۔ اے توحید کس چیز کا نام آپ نے رکھا ہے؟ کیا بولتے ہو؟ جبریل امین دپان، مریمس بہٕ دِمے نیٚچوٗ۔ لگاوُس فتوا۔ بہٕ لگاو فتوا۔ جبریل امین دپان، انی، بہٕ دِمے، بہٕ۔ ہُتہِ دپان چھُکھ وازس منٛز، کوئی بیٹا دینے والا نہیں، بس اللہ۔ کوئی شفا دینے والا نہیں، بس۔ أسۍ چھِ تھوٚمُت لُکو توحیٖد ناو۔ حضرت عیسیٰ علیہ السلام دپان، بہٕ چھُس دِوان داغ والٮ۪ن شفا۔ قرآن مجید، بہٕ چھُس انٮ۪ن أچھن پھِرناوان اَتھٕ، یِمن یِوان گاش۔ بہٕ لفظ تتہِ، بہٕ، انا۔ ابرئ الاکمہ والابرص انا، بہٕ چھُس اَتھٕ پھِرناوان مادر زادن، تِمن یِوان أچھن گاش۔ بہٕ چھُس داغ والٮ۪ن اَتھٕ پھِرناوان، تِمن میلان شفا۔ تُہۍ چھِوا سٲری ہُشارٕے؟ اب بتاؤ۔ أمۍ تھوٚمُت توحیٖد ناو۔ ہے، کٕہٕنۍ نہٕ شفا دِنہٕ وول، بس خۄدا۔ ہے، کٕہٕنۍ نہٕ نیٚچوٗ دِنہٕ وول، بس خۄدا۔ ہے، کٕہٕنۍ نہٕ یٲری کرن وول، بس خۄدا۔ قرآن پڑھ۔ یہ کمال توحید نہیں ہے۔ رب چاہتا کسی کو بھی یہ توحید، یہ کمال عطا کر دیتا۔ ژےٚ تھوٚوُتھ أتھۍ پٮ۪ٹھ توحیٖد سورُے۔ توحید ایک الگ بحث ہے۔ خدا کی ذات کو سمجھنا کس چیز کا نام؟ تو اگر سمجھنا ہے تو احمد رضا سمجھائے گا۔ یہ چھوا سٲری۔ صرف ذات خدا کا نہیں، اب ذات رسول کی بھی بات آ گئی۔ اوے دوٚپُم، سنیت میں کیا کمی ہے تجھے کہ تو دائیں بائیں جا رہا ہے؟ آؤ۔ تۄہہِ چھا بوٗزمُت یہِ زلیخا تہٕ یوسف سُنٛد واقعہٕ؟ مےٚ چھُنہٕ واقعہ وَنُن۔ اَتھ واقعس چھُ قرآن دَپان احسن القصص۔ سُہ حضرت یوسف سٕنٛدِس اَتھ واقعس وَنان اللہ تعالیٰ احسن القصص۔ اَتھ واقعس منٛز چھُ زلیخا ہُنٛد تہِ أکِس جایہِ ذِکر۔ بیٚیہِ چھُ باقٕے معاملات واریاہ، یہِ چھُ زیوٗٹھ واقعہ۔ سورہ یوسفس منٛز چھُ تفصیٖلی، مگر أکِس جایہِ چھُ اَکھ اہم نۄقطہٕ، مےٚ سُہ لَگہِ تۄہہِ ضروٗرت۔ ییٚلہِ زلیخا سٕنٛدِس گرس منٛز اوس حضرت، اوس نا واریاہ وقت بُزرگ، قریبی تعلقات ٲسۍ گٔمٕتۍ عیالس سۭتۍ، فیملی روٚچھمُت اوسُکھ وغیرہ۔ اکہِ دۄہ گٔے زلیخا، أمِس گٔے نفسٲنی شہوات غٲلب، تہٕ حضرت یوسف اوس بڑٕ خوٗبصوٗرت، حُسن اوس، ماشاء اللہ، ماشاء اللہ۔ تہٕ أمۍ کوٚر یہِ اندر، نیوٗن أکِس جایہِ، دروازٕ گٔے بنٛد، تہٕ نیوٗن أکِس جایہِ۔ یہِ سپدے برہن، کیٛاہ اوس معاملات؟ سبحان اللہ، سبحان اللہ۔ سوٗنِو، بوٗزِو وۄنۍ کیٛاہ چھُم اہم نۄقطہٕ وَنُن۔ اَتھ کوٚر ترجمہ تہِ۔ یہِ ترٛیش تھٲیِو 2 مِنٹ بنٛدٕے، یِمن دِمو ترٛیش، مےٚ باسان۔ پتہٕ رُکِتھ پَہَن تھوڑا، رُکِتھ پَہَن لَگہِ، پلیز۔ ییٚتہِ چھِو حض؟ وَهَمَّ بِهَا۔ توجہ سان بوٗزِو، بڑٕ اہم نۄقطہٕ چھُ، یِم نوجوان تھاوِن خاص خیال۔ چھُنہٕ یوٗں ہی اعلیٰ حضرت صٲب چھِنہٕ أسۍ پیش ہنٛگہٕ منٛگہٕ کران کینٛہہ، میں سمجھا رہا ہوں آپ کو۔ توحید کا نعرہ لگانے والا آسانی سے لگا سکتا، لیکن توحید کے پیمانے پہ اترنا سب کے بس کی۔ مےٚ ووٚن گۄڈٕ ذات الہی، اب ایک رسول کی بات آ گئی۔ محدث بریلوی دپان، اوے پیوٚو مےٚ قلم تھوٚد چلاوُن، نتہٕ ٲس نہٕ مےٚ ترجم لیکھنُک ڈیوٹی کینٛہہ۔ مےٚ ٲسۍ بٔڑۍ بٔڑۍ فتنہٕ بٕتھِ کنۍ، چیلنج بٕتھِ کنۍ، دہریہ، نیچریہ، رافضیہ، ختم نبوتس انکار، نہ جانے کیٛاہ کیٛاہ معاملات ٲسۍ۔ مےٚ ٲسۍ پٮ۪وان تِمن جواب لیکھٕنۍ، مگر یہِ پیوٚم امہِ موٗجوٗب لیکھُن، کیٛازِ اتھ منٛز ژانہِ اکھ غلط قلم۔ تمہِ موٗجوٗب پیوٚو مےٚ اتھ پٮ۪ٹھ قلم تُلُن۔ فرماوان قرآن، وَهَمَّ بِهَا۔ اتھ چھُ لفظی ترجمہٕ یی، حضرت یوسفن کوٚر زلیخا سۭتۍ معاذ اللہ غلط کرنُک ارادٕ۔ وارٕ سمجھو، یوسف نے ارادہ کیا۔ یِم نوجوان تھٲیِن مےٚ کُن خاص توجہ۔ یوسف چھا پیغمبر؟ تہٕ رسالتُک مقام تہٕ ناموس رسالت، یہِ کوٗتاہ اہم معاملہٕ چھُ۔ ییٚلہِ وۄنۍ کٲنٛسہِ لیوٚکھ، یوسف علیہ السلامن ہسا کوٚر ارادٕ، یورٕ کوٚر ییٚمۍ ارادٕ، ہورٕ کوٚر ہیٚمۍ ارادٕ۔ معاذ اللہ من غضب اللہ۔ توجہ سان مےٚ دیٖزیو جواب۔ گوٚو ارادٕ کوٚرُن۔ یوسف علیہ السلامن معاذ اللہ کوٚر ارادٕ زلیخا نزدیٖک گژھنس۔ یہِ سٔنۍزیو ترجمس۔ أمۍ کوٚر ارادٕ۔ یہِ چھُ باقین ہُنٛد ترجمہٕ۔ وۄنۍ چھُس نہٕ بہٕ اعلیٰ حضرت ہُنٛد ترجمہٕ وَنان کینٛہہ۔ یہِ چھُ باقین ہُنٛد ترجمہٕ۔ یوسف علیہ السلامن ہسا، تَس ہسا مےٚ ؤنِو، یوسف روٗدا محفوظ علیہ السلام؟ معاذ اللہ من پیغمبر، نبی، معصوم عن الخطا۔ پیغمبرن متعلق چھُ آمُت معصوم عن، یِمن چھُنہٕ گۄناہ گژھان زندگی منٛز۔ یہِ چھُ معصوم مانُن۔ اکھ گوٚو محفوظ مانُن، بیٛاکھ گوٚو معصوم۔ پیغمبر چھِ آسان معصوم، یِہنٛزِ زندگی منٛز چھُنہٕ گۄناہ گژھنٕے۔ یہِ گوٚو معصوم، یِتھ پٲٹھۍ فرشتہٕ چھِ معصوم، تِمن چھُنہٕ گۄناہ۔ یِتھے پٲٹھۍ چھُنہٕ پیغمبرن گۄناہ گژھنٕے، اوے چھِ أسۍ یِمن وَنان معصوم۔ یہِ چھُ عقیدہ، یہِ تھٲیزیو یاد، پیغمبر معصوم مانُن، یہِ عقیدہ۔ یُس نہٕ پیغمبرس معصوم مانہِ، وہ کافر ہو جائے۔ وۄنۍ کیٛاہ چھُ پیغمبر آسان؟ یعنی أہنٛزِ زندگی منٛز چھُنہٕ گۄناہ تصورٕے۔ تصورٕے۔ ییٚمۍ وۄنۍ یہِ ترجمہٕ لیوٚکھ، یوسف علیہ السلامن کوٚر ارادٕ۔ أمۍ بچووا پیغمبر سُنٛد رسالت تہٕ تحفظ رسالت، ناموس رسالت بچو نا؟ نہ جواب دیٖوا کِنہٕ؟ معاذ اللہ من غضب اللہ۔ پیغمبرس متعلق یہِ سونٛچُن، أمۍ کوٚر ارادٕ۔ وۄنۍ لگہِ وۄنۍ پتہ اعلیٰ حضرت کس چھُ وَنان۔ اوے چھِ أسۍ یتھ دورس منٛز اعلیٰ حضرت پیش کران، کیازِ امہِ قسمٕکۍ فتنہٕ گٔے ییٚتھۍ زمانس منٛز شروع۔ لہذا ان کو توڑ کرنے کے لیے وہی پیش کرنا ہے جس نے ان کا قلع قمع کیا ہے۔ یعنی یِمن فتنن سارے موٗل پرٛٲٹھۍ، ان کے ایوانوں میں زلزلہ لایا، اس شخص کا نام احمد رضا ہے۔ اور جیسے مشکل گژھان اعلیٰ حضرت سُنٛد ناو پیش کرُن، بوزُن۔ تُہۍ ما تھٔکۍ؟ کیٛاہ ونان چھِ؟ یوسف علیہ السلامن کوٚر ارادٕ، زلیخا تہِ کوٚر ارادٕ۔ معاذ اللہ پوٚروٕے نہٕ، استغفر اللہ پوٚروٕے نہٕ۔ وۄنۍ یُس یُس یژھان چھُنہٕ اَسہِ بوزنٲیِو ییٚتھی اعلیٰ حضرتن کیٛاہ چھُ لیوٚکھمُت اَتھ۔ وہ ہاتھ کھڑا کرے۔ ہاں، اب ایمان، مزہ آئے گا سننے میں، ایمان تازہ ہو جائے گا، پتہ چلے گا اعلیٰ حضرت کا قلم کتنا محفوظ چلا ہے ناموس رسالت کے لیے۔ پڑھیں گے؟ ہمو کیا دو؟ تو کیا نام؟ ہاں، سید، ماشاءاللہ، برکت وول شخص، بیٚیہِ رۄب تھٲینکھ سلامت۔ سید صٲبن دیُت مےٚ تریش، دِژٕن۔ ٹھیٖک؟ مطلب پاسٹ۔ أمۍ چھِ یہِ کٲم کٔرمٕژ۔ سید صٲب، دی ہے تریش۔ دی ہے۔ ہاں۔ مطلب؟ نہ۔ دی ہے۔ مطلب دِژ نا؟ ہاں۔ دی ہے۔ مگر یِتھ پٲٹھۍ گوٚو کانٛہہ مسلہٕ تہٕ أمۍ ہیٚچ نہٕ دِتھ کینٛہہ۔ یعنی اَمیُک مطلب گوٚو یہِ دی ہے مگر دِژٕن نہٕ کینٛہہ۔ یعنی محفوظ، روٗد محفوظ۔ بوز وۄنۍ۔ باقیو کیٛاہ لیوٚکھ؟ یوسف علیہ السلامن کوٚر ارادٕ۔ معاذ اللہ تہِ وَنہٕ وۄنۍ بہٕ تہِ کَمیُک؟ پیغمبر سٕنٛز ذات چھِ، اَتہِ ما ہٮ۪کو ؤنِتھ یہِ تہِ۔ تہٕ مگر یِمو دوٚپ أمۍ کوٚر ارادٕ۔ کیٛازِ بہٕ چھَس زلیخا۔ معاذ اللہ۔ گوٚو اَتہِ روٗد نہٕ محفوظ یِہنٛدِ قلمہٕ سۭتۍ وۄنۍ حضرت سلیمان سُنٛد ناموس۔ نہ، نہ، نہ۔ بوٗزتو وۄنۍ، چوٗنٛکہِ اعلیٰ حضرت کرِ ہے اتھ بدل کانٛہہ، مگر چوٗنٛکہِ ترجمہٕ اوسُے، الفاظٕے ٲسۍ یِمے، لہذا اوس اتھ ضروٗری اعلیٰ حضرت صٲبس ترجمہٕ امہِ آیہِ کرُن۔ دوٚپُن، یوسف علیہ السلام ارادہ کرتا۔ نہ، نہ، شاید آیہِ نہٕ بورگاہ سمجھ کینٛہہ۔ پتہ چلے گا احمد رضا کس شخص کا نام ہے۔ یوسف ارادہ کرتا۔ تلہ بڑی ؤنِو سبحان اللہ محبت سان۔ یوسف علیہ السلام ارادہ کیا مطلب؟ ابھی کیا نہیں۔ بس یہ ہے مین نقطہ۔ تحفظ تو ہو گیا، کیا نہیں، کرتا۔ زلیخا کی طرف ارادہ کرتا، کیا نہیں۔ اوئے ہوئے، حفاظت دیکھیے کس چیز کا نام ہے۔ کرتا، اگر دلیل نہ دیکھتا، یعنی دلیل دیکھ لی تو ارادہ ہی نہیں کیا۔ کیا بات ہے، ارادہ بھی نہیں کیا۔ اب بتاؤ، اعلیٰ حضرت کے قلم پہ قربان جاؤ، پیغمبروں کا ادب جو احمد رضا نے سکھایا، اس پہ قربان۔ یہ ہے احمد رضا کا ترجمہ قرآن۔ بہٕ چھُس اَکہِ صرف قرآن چہِ ترجمٕچ کتھ کران۔ اگر مےٚ اجازت دِیِو، اکھ اشارٕ دِمہٕ بہٕ بیٚیہِ۔ سنیں گے؟ حضرت عیسیٰ ہس کۄس ٲس موج؟ پیغمبر سٕنٛز موج۔ یہِ کۭژاہ اعلیٰ چھِ۔ بیٚیہِ خۄدایَن دیُتُس خانٛدرٕ بغٲرٕے اولاد۔ واہ، وہ کنواری پاک مریم، وہ نفخت فیہ کا دم، ہے عجب نشان اعظم، مگر آمنہ کا جایا۔ تہٕ ؤنِو وۄنۍ مریم کۭژاہ اعلیٰ موج۔ أمۍ سُنٛد ذِکِر چھُ واریاہن جایَن قرآن پاکس منٛز آمُت۔ بہٕ کرٕ بس اَکٕے نۄقطہٕ اَمہِ حوالہٕ۔ اللہ تعالیٰ ونان کہِ وَأَحْصَنَتْ فَرْجَهَا، وَأَحْصَنَتْ فَرْجَهَا، یہِ چھُ مریمس مُتعلق۔ فرج، ییٚلہِ ژٕ عربی ڈکشنری وۄنۍ کھولکھ، اتہِ چھُ لیکھِتھ فرجس لیکھِتھ شرم گاہ ترجمہٕ معنی۔ یہِ چھُ اتھ عربی معنی۔ مگر قرآنِ پاکس ترجمہٕ کرُن، یہِ ما چھُ کُنہِ عام عربی کِتابہِ، یہِ چھُ رۄب سٕنٛدِس کلامس کرُن ترجمہٕ۔ یہ سب کے بس کی، یہِ گژھِ کٲنٛسہِ آسُن تعلق نبیَس سۭتۍ۔ ہاں، سُے ہیٚکہِ ترجمہٕ کٔرِتھ۔ باقی گوٚو، اگر یِم عربی وربی پرن وٕنہِ گرامر وامر، یِم تہِ تُلن قلم، از بنے وۄنۍ محقق پانے، عربی گرامر پوٚرُکھ تہٕ مۄکلے، اسے بنے عربی۔ ہاں۔ تہٕ بوٗزِو یہِ نۄقطہٕ لگہِ ضروٗرت۔ وَأَحْصَنَتْ فَرْجَهَا۔ فرج کیٛاہ چھِ ونان؟ ڈکشنری منٛز کیٛاہ فرجس معنی؟ فا را جیم۔ شرم گاہ۔ مریمن کٔر پننِس شرم گاہس حفاظت۔ یہِ چھُ عام ترجمہٕ۔ وۄنۍ چھِ دَپان تُہۍ فرق وٕچھِو کیٛاہ چھُ۔ اعلیٰ حضرتس گوٚو ایٖمٲنی غیرت بیدار، دوٚپُن، ہے، ژےٚ چھے نا شرم تہِ یِوان؟ أکِس پیغمبر سٕنٛزِ ماجہِ ہٕنٛدِ فرجٕچ ذِکِر، یہ کیا بات کر رہا ہے؟ شرم تہِ چھے نا؟ پیغمبر سٕنٛز موج پتہٕ تہنٛدِ فرجٕچ ذِکِر اَنٕنۍ، یہِ کۭژاہ بے ادبی، بے حیٲیی تہٕ بے شرمی چھِ۔ ہاے ہاے ہاے۔ ہاے ہاے ہاے۔ یِمن باسیو فرج معنی، اتھ کوٚر تلہٕ کنہِ شرم گاہ معنی، ووٚنُکھ تہٕ کوٚرُکھ۔ لیکن یہِ ما چھُ ترجمے ہوت، یہِ چھُ کلامِ خدا۔ ہاے ہاے، ادبِ خدا، ادبِ رسول، ادبِ أکِس پیغمبر سٕنٛدِ ماجہِ ہُنٛد ادب۔ اسی لیے میں نے کہا، ادب احمد رضا نے ہمیں سکھایا۔ اسی لیے ادبس کٔرِو رٲچھ۔ گۄڈٕنِچ کوٗشِش چھو دُشمن ہُنٛد دِلو منٛز یِہوٚے ادبٕے نٮ۪بر کڑُن۔ تہٕ وۄنۍ بوٗزوا یہِ برابر؟ کیٛاہ وَنان اعلیٰ حضرت؟ باقیو کیٛاہ لیوٚکھ ترجمہٕ؟ مریمن کٔر پننہِ شرم گاہس رٲچھ۔ ییٚلہِ شرم گٕہٕچ ذِکِر آیہِ، معاذ اللہ، خیال، تصور وغیرہ سٲری چیٖز۔ اے محدث بریلوی، اسہِ تار فکرِ چٲنۍ قلمن کیٛاہ کوٚر پیش؟ یِمو فرموو نہٕ، مریمن کٔر شرم گاہس رٲچھ، دوٚپُن، مریمن کٔر پننِس عصمتس رٲچھ۔ اے قربان جاؤ احمد رضا کے اس ادب پر، ذرا سبحان اللہ اونچا بولیے۔ یہ ہے احمد رضا۔ مریمن کٔر نہٕ شرم گاہ، دوٚپُن، شرم چھے نا یِوان؟ شرم گاہ ذِکِر، پتہٕ مریم، نبی سٕنٛز موج أکِس، پتہٕ اَمہِ آیہِ وَنُن، یہ کون سا ترجمہ بے ادب؟ دوٚپُن، مریمن کٔر پننِس عصمتس تہٕ عزتس رٲچھ۔ کیا بات ہے، یہِ ما یی سارنٕے۔ ہُہ چھُ ڈکشنری ترجمہٕ، ییٚتہِ چھُ روحٲنی ترجمہٕ۔ ہُہ چھُ ڈکشنری پٮ۪ٹھ ترجمہٕ، ییٚتہِ چھُ رسوٗلِ خۄداے سُنٛد الہام، ییٚتہِ چھُ رۄبہٕ سُنٛد الہام۔ کیونکہ یہاں ادب ہے، ادب۔ ذرا پیار سے سبحان اللہ اونچا بولیے۔ ڈال دی قلب میں عظمت مصطفیٰ، ڈال دی قلب میں عظمت مصطفیٰ، سیدی اعلیٰ حضرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ دپان کتھ منٛز چھُو حیات؟ دپ یِم نبی سٕنٛدۍ بنے، تِم چھِ حیات۔ یِم حضوٗرس سۭتۍ جُڑے، تِم چھِ حیات۔ یِم نبی سٕنٛدِ تعلیٖم سۭتۍ جُڑے، کیازِ تِہنٛدۍ دِل گٔے زِندٕ۔ یِہنٛدۍ دِل زِندٕ، تِم چھِ رسوٗلِ خۄداے سٕنٛدِ دعوتس سۭتۍ جُڑِتھ، نبی صٲبنِس محبتس سۭتۍ جُڑِتھ، نبی سٕنٛدِس عشقس سۭتۍ جُڑِتھ، نبی صلی اللہ علیہ وسلم سٕنٛدِ تعلیٖم سۭتۍ جُڑِتھ۔ تِم دِل کیٛاہ گٔے؟ شاباش، تِم دِل کیٛاہ گٔے وۄنۍ؟ تہٕ خبر ہوٚتہِ روٗدوا نۄقطہٕ یاد؟ خۄداے سٕنٛز ذِکِر، نبی سٕنٛز ذِکِر۔ شاباش، خۄداے سٕنٛز ذِکِر، کٔمۍ سٕنٛز ذِکِر؟ آ، ییٚمۍ نبی کوٚر یاد، تٔمی کوٚر۔ ییٚمۍ نبی سٕنٛز ذِکِر کٔر، تٔمۍ کٔر۔ ییٚمۍ نبی خۄش تھوٚو۔ مےٚ ووٚن تفصیٖلس منٛز کہِ مےٚ نیوٗ ٹایم واریاہ، مگر یہِ روزِ ٲخری مثال، یہِ مسجد شریف یوٚت ژاے أسۍ واریاہ وٕہٕرۍ، مگر مسجد چھِ بڑٕ عالی شان بنٲومٕژ، چھا نا؟ نہ چھا؟ پینلنگ، سجاوٹ، مینار، گُبہٕ وغیرہ، کوتاہ رُت چھُ؟ ہاں؟ ہُہ تہِ چھُ بیٚیہِ نفرا چھُ بڑٕ خۄش۔ مےٚ دوٚپُس، "ژٕ کیٛازِ خۄش؟" دَپان، "مسجد کٔرِو تعریٖف۔" مےٚ دوٚپُس، "چٲنۍ ما کٔرۍ؟ چٲنۍ ما کٔرۍ؟" دوٚپُن، "نہ، میٛٲنۍ مہٕ کر ژٕ، مےٚ چھَنہٕ ضروٗرت تہِ چٲنۍ تعریٖف۔" مےٚ دوٚپُس، "تیٚلہِ کیٛاہ؟" دوٚپُن، "یہِ چھِ مےٚ بنٲومٕژ۔ یَتھ چھُس کٲرۍ گر بٕے۔ یَتھ چھُس۔" مےٚ دوٚپُس، "اَدٕ مےٚ نَے ناوٕے ہیوٚت چون۔" دوٚپُن، "ناوٕ ہٮ۪تھ یا مَتہٕ ہٮ۪تھ، ژےٚ ییٚلہِ مسجد کٔرِتھ تعریٖف، یِم چھِ میٛٲنِس بناونَس تعریٖف۔" واہ، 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 یِم چھِ میٛٲنِس۔ لہذا ییٚلہِ ژےٚ اَتھ کٔرِتھ تعریٖف، یِم گٔے مےٚ تعریٖف۔ مےٚ دوٚپ، میٛانہِ خۄدایا، ییٚمۍ مسجد بنٲو، مےٚ کٔرۍ مسجد تعریٖف۔ مسجد یُس کٲرۍ گر، انجینئر، یِم گٔے خۄش۔ ییٚمیُک نقشہٕ تہِ بنوو اَسے، یہِ بنٲو تہِ مے، یہِ گوٚو خۄش، مگر ناو ہیوٚت نہٕ مےٚ أمۍ سُنٛد کینٛہہ۔ مےٚ دوٚپ، "ژٕ کیٛازِ گوٚو خۄش؟" دوٚپُن، "ژےٚ کٔرِن میٛٲنِس بناونس تعریٖف۔" تو سنیو، ہم کیا کہتے ہیں؟ اللہ نے محبوب کو، اللہ اللہ نے محبوب کو ایسا بنایا، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ ارے ہائے ہائے۔ یہِ چھا عقیدٕ اَسہِ؟ مٲلِک کٔمۍ بنوو؟ نہ، سٲری دِیِو جواب وۄنۍ۔ بس بات ختم ہو رہی ہے۔ مٲلِک کٔمۍ بنوو؟ اختیار کٔمۍ دیُتُس؟ علمِ غٲب کٔمۍ دیُتُس؟ نوٗر کٔمۍ دیُتُس؟ خزانہٕ کٔمۍ دِتِس؟ عنایت کٔمۍ کٔرٕس؟ مٲلِک کٔمۍ بنوو؟ چھُ کوٚرمُت مالکِ کُل ذاتِ پاک۔ چھِ تٔمۍ سٕنٛز مرضی کوتاہ مٲلِک بنایس۔ ترٛکڑ چھَنہٕ ژےٚ اَتھِ کینٛہہ۔ ہاں، یہِ ڈالر تہٕ ریال ترٛکڑِ قربان، برباد گژھکھ۔ نبی چھُنہٕ تولنہٕ یِوان، نبی سُنٛد علم چھُنہٕ تولنہٕ یِوان، نبی سُنٛد مقام چھُنہٕ تولنہٕ یِوان۔ یُس تولنٕچ کوٗشِش کرِ، شیطان کے ہاتھ میں رسی ہے، کیونکہ رب دیتا ہے، مصطفیٰ لیتا ہے۔ چھُ کوٚرمُت مالکِ کُل۔ أسۍ چھِ مانان نبی چھُ مالکِ کُل۔ اعتراض آسہِ کٲنٛسہِ، سُہ یِیِن برونٛہہ کُن۔ أسۍ چھِ مانان نبی چھُ مالکِ کُل، مگر یِہن تہِ چھِس دپان پانہٕ نہٕ بنیو نہٕ، رب نے بنایا ہے۔ اے بے ادبا، اوے ما پیوٚو مےٚ یاد، ییٚلہِ میٲنۍ نبیَن معراج کوٚر، دوٚپُس خۄدایَن، دوٚپنَس، "ژٕ ؤنۍ زِ مےٚ کوٚر معراج۔" دٔپۍزٮ۪س، "بہٕ کرنووُس خۄدایَن معراج۔" ہاے، ہاے، ہاے۔ دوٚپنَس، "ژٕ ؤنۍ زِ مےٚ کوٚر معراج۔" دٔپۍزٮ۪کھ، "بہٕ کرنووُس خۄدایَن معراج۔" بتا، تیٚلہِ ما چھُے سُے انفیکشن ژےٚ تہِ؟ نبی سٕنٛدۍ کمال وٕچھِتھ چھُے دگ وۄتھان، برداشٕے چھُے نہٕ گژھان، عظمتِ رسول بوٗزِتھ۔ تَوَے چھِ رۄب، چھِ أسۍ چھِ وَنان، أسۍ چھِ دَپان نبی چھُ مالک۔ مگر سۭتۍ چھِ یِہَن وَنان، پانے نہٕ، میرے رب نے بنایا ہے۔ کتھ چھا سمجھ یِوان؟ چھُ کوٚرمُت ذاتِ پاک۔ وۄنۍ کیٛاہ بنوو مٲلِک؟ آیہِ تیٲری، یِہوٚے گوٚو توحیٖد۔ کمالِ خدا بیان کرُن نبی سٕنٛدِ شکلہِ منٛز، یِہوٚے گوٚو توحیٖد۔ رۄب سٕنٛدِ قۄدرتُک بیان کرُن نبی سٕنٛزِ شکلہِ منٛز۔ وہی رب ہے جس نے تجھ کو ہمہ کرم بنایا۔ یو ون کمال کیٛاہ ہایکھ ژٕ رۄب سُنٛد؟ چانٮ۪ن نظرن منٛز کیٛاہ چھُ کمالِ خدا؟ أسۍ چھِ ونان کمالِ خدا چھُ محمد رسول اللہ۔ رۄب سٕنٛدِ قۄدرتُک کمالُک نموٗنہٕ چھُ جناب محمد رسول اللہ۔ رۄب سٕنٛدٮ۪ن قۄدرتن ہُنٛد کمال اگر چھُے وٕچھُن، سُہ وٕچھ نبی صٲبنہِ ذاتس منٛز۔ اگر رۄب سٕنٛدِ علمُک کمال چھُے وٕچھُن، سُہ وٕچھ نبی صٲبنہِ ذاتس منٛز۔ اگر رۄب سٕنٛدِ قۄدرتُک کمال چھُے وٕچھُن، سُہ وٕچھ ذاتِ رسوٗلس منٛز۔ اگر قۄدرت کہِ نوٗرٕکۍ جلوٕ چھُے وٕچھِنۍ، تِم وٕچھ نبی صٲبنہِ ذاتس منٛز۔ اگر رۄب سٕنٛدِ جلال و جمالٕکۍ جلوٕ چھُے وٕچھِنۍ، تِم وٕچھ ذاتِ رسوٗلس منٛز۔ تجھے اور ہے کیا جہاں تجھے قدرت سمجھ میں آ جائے گی؟ وہ ذات محمد رسول اللہ ہے، اس کے علاوہ کوئی نہیں ہے۔ اسی لیے ہم کہتے ہیں، تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ آقا، تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ خدا کی قسم، تیری ہر ہر ادا پیارے دلیل بے مثالی ہے۔ رسول خدا بے مثال، اللہ اللہ، رسول خدا بے مثال، اللہ اللہ، حسینہ سُہ چھُم پُر، اللہ حسینہ سُہ چھُم پُر جمال۔ بٔرِوس وۄنۍ لول، دوٚپُن، مےٚ چھَم بے قرٲری، مےٚ چھےٚ انتظار۔ آ میانہِ خدایا، بناوتن یہِ جماعت عاشقانِ رسول۔ خدا کی قسم، پریشانی چھِ وٕنکیٚس اُمتس منٛز، نشہٕ چھُ، بے حیٲیی چھِ، بربٲدی چھِ۔ اتھ سٲرسٕے کٔرِو رۄخصت، پننِس نبیَس سۭتۍ جُڑِو، تعلق بنٲیِو پننِس رسوٗلِ خدایس سۭتۍ، پننِس رسوٗلِ خدایس سۭتۍ۔ نوٗر اگر بناوٕنۍ چھُو دِل منور، پننِس نوٗرٕ وٲلِس نبیَس سۭتۍ جُڑِو۔ اگر با وقار چھُو یژھان بنٕنۍ، وقار وٲلِس نبیَس سۭتۍ جُڑِو۔ اگر با عزت چھُو یژھان بنٕنۍ، عزت وٲلِس نبیَس سۭتۍ جُڑِو۔ اگر پُرسکوٗن چھُو یژھان بنٕنۍ، سکوٗن وٲلِس نبیَس سۭتۍ جُڑِو۔ کروا کوٗشِش، اگر خۄشحال چھُو یژھان روزٕنۍ، پننِس محبوٗبس سۭتۍ جُڑِو۔ میانیو جوانو، ما گژھ دربدر، ما گژھ ہورٕ یورٕ، میٲنِس محبوٗبس سۭتۍ روز وابستہٕ۔ اطمینان ہا میلی، ہدایت ہا میلی، سکوٗن ہا میلی، عزت ہا میلی، اولاد ہا بنن نیک، گرٕ ہا بنہِ پُرسکوٗن۔ یتھ گرس ذکرِ رسول آسہِ، یتھ گرس یادِ مصطفیٰ آسہِ، یِم جوان پننہِ زندگی ہُنٛد ماڈل بناین رسوٗلِ خدایس، خدا کی قسم، کامیابیاں ان کی قدم چومیں گی، عزتیں ان کی قدم چومیں گی۔ مت کرو یہ نشے، خدا کی قسم، بربادیاں بڑھ رہی ہے، کچھ حاصل نہیں ہو رہا ہے۔ آؤ، آپ اپنے نبی کے محبت کے جام پیو، خوشحال رہو گے، خوشحال رہو گے انشاءاللہ۔ میانہِ خدایا، یِمن نوجوانن عشقِ رسول، میانٮ۪ن اسلٲمی بیٚنٮ۪ن تعلقِ رسول، فاطمۃ الزہرا سٕنٛدِ حیادار ژادرِ ہُنٛد حیاہُک خٲرات۔ میانہِ رۄبا، یِم جوان بناوتکھ عاشقانِ رسول، یِمن بُزرگن تہِ کر تہٕ یٲری، یِمو یتھ مجلسہِ لول ووٚرُے، یِمن تہِ کر یٲری۔ میانہِ کریم پروردگارا، أسۍ چھِ چٲنِس نبی سٕنٛز ذِکرِ خیر کرنہِ آمٕتۍ۔ اندے وسیلہٕ بدلاو تا سٲنۍ دِل، یِمن بر پنُن محبت، بیٚیہِ پننِس رسوٗلِ خداے سُنٛد محبت۔ وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، ہمیں بھیک مانگنے کو تیرا آستاں بتایا۔ کٔمۍ بنوو کرمہٕ وول؟ خداین۔ کٔمۍ دیُتُس مقام؟ کٔمۍ دِژٕس شان؟ وۄنۍ کُس چھُون تۄہہِ خۄش کران؟ دپ، خداے چھُون کران خۄش نبی سٕنٛزِ شکلہِ منٛز۔ ذِکرِ رسول کٔرِتھ کُس چھُنہٕ اَسہِ خۄش کران؟ کٔرتن رب العالمین از یٲری۔ یِمن دِلن جوڑوا وۄنۍ تعلق پننِس محبوٗبس سۭتۍ؟ کروا کوٗشِش؟ یِمن محفلن ہُنٛد بُنیٲدی مقصدٕے چھُ یِہوٚے آسان۔ صوت الاولیاء چھُ اَوَے تۄہہِ کوٗشِش کران جایہِ جایہِ، یوٗنٹ، درسگاہ، لایبریری، ہفتہٕ وار پروگرام۔ اَسہِ چھُنہٕ کانٛہہ غرض اَتھ منٛز۔ أسۍ دَپان تُہۍ گٔژھِو پننِس محبوٗبس سۭتۍ جُڑِتھ روزُن۔ سٲنۍ بچہِ تہٕ بچی گژھِ تعلق بناوٕنۍ رسول خدایس سۭتۍ۔ کیوں؟ کیوں جب تک بکے نہ تھے، کوئی پوچھتا نہ تھا، آقا تم نے خرید کر مجھے انمول کر دیا ہے۔ یُس نبی سٕنٛدِ دروازٕ کٕننہٕ یی نا، أمِس ہیٚکہِ نہٕ کانٛہہ مٔلۍ ہٮ۪تھ۔ آوا کتھ سمجھ؟ یُس یہِ نشہٕ پشی چھُنا پھٔہلان، یہِ بے حیٲیی بربٲدی، یہِ چھِ اوے پھٔہلان، ییٚلہِ اَسہِ تعلقٕے ژھیوٚن، ییٚلہِ أسۍ دروازٕ نِشی الگ گٔے نبیَس نِش، اَسہِ ہیٚکہِ کانٛہہ تہِ پنُن شکار بنٲیِتھ، شکار بنٲیِتھ۔ مگر یِم نبی سٕنٛدۍ دروازٕ کٕننہٕ آیہِ، کٕننہٕ آیہِ، ؤنِو، یِم نبی سٕنٛدۍ دروازٕ، یِمن سودا گوٚو نبی سٕنٛدِ دروازٕ، یِمن ۂٹِس آیہِ رز رسول خداے سٕنٛز۔ دُنیاہُک چھُنہٕ کانٛہہ طاقت یُس یِمن مٔلۍ ہٮ۪تھ ہیٚکہِ، یُس یِہنٛدِس کردارس سودا کرِ، یُس یِہنٛدِس ایٖمانس سودا کرِ، یُس یِہنٛدِس عقیٖدس سودا کرِ۔ دُنیاہس منٛز چھُنہٕ سُہ کانٛہہ انسان تیار گوٚمُت ییٚمۍ نبی سٕنٛز رز پننِس ۂٹِس تٲڑ ترٛٲو۔ میانہِ خدایا، بناو تہٕ عاشقانِ رسول۔ تلہ کھوٗلِو وۄنۍ دِل تیٚلہِ، از چھِو یتھ عظیٖم الشان محفلہِ منٛز آمٕتۍ۔ دپُس، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری، یمنا ونٛدس یِمہٕ زٕ۔ تلہ کُس کُس تُہۍ ؤنِو یا رسول اللہ۔ آہا، یہِ ما چھِ لۄکٕٹ کتھا؟ یمنا ونٛدس یِم لال نبیَس ونٛدُن، یہِ گژھِ ناپاک آسُن کِنہٕ پاک آسُن؟ خدایا کر تہٕ سانہِ نظرٕ پاک، یِمن جوانن ہٕنٛز نظرٕ کر تہٕ پاک صاف، تاکہِ یِم کرِہن قربان یِم چشمہٕ پننِس رسول خدایس۔ دپُس، یا رسول اللہ، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری، یمنا ونٛدس یِمہٕ زٕ لال۔ اللہ اللہ رسول خدا بے مثال، اللہ حسینہ سُہ چھُ۔ واہ واہ۔ دپان چھُس، نہ دنیا نہ عقبیٰ نہ جنت ضروٗرت۔ پتہٕ کیٛاہ چھُ ضروٗرت؟ ییٚمِس نبی سٕنٛز غلٲمی قدمن منٛز جاے آیہِ، دستِ پاکس منٛز رسول خداین اتھٕ روٚٹُس، أمِس کیٛاہ پرگی پتہٕ؟ نہ دنیا نہ عقبیٰ نہ جنت ضروٗرت، بس میانہِ نبی بہٕ وٕچھتھ بہٕ خواب بار بار۔ اللہ اللہ بہٕ وٕچھتھ بہٕ خواب بار بار۔ اللہ اللہ رسول خدا بے مثال، اللہ حسینہ سُہ چھُ پُر۔ اوے چھِ دپان، ذکرِ نبی برحق کرو، ذکرِ نبی برحق، مولودِ آ سرور پرو، مولودِ۔ مولود، میلاد، ولادت، یہِ سورُے چھُ نبی سٕنٛدِ ولادتٕچ خوشی۔ عالمیٖنن یۄس رب العالمیٖنن عظیٖم نعمت دِژ جناب محمد رسول اللہ، سۄ نعمت میلنہٕ کِس شُکرانس منٛز چھِ یِوان مناونہٕ مجلسِ میلاد محمد۔ صد بار زٮ۪و پننی چھلو، صد بار زٮ۪و۔ ؤنِو، ؤنِو، مولودِ آ سرور۔